اشرایت لوک لہذا چھ قومن ہز شناخت چھ زبان یہ لسیا واسی بلوکٹ کات ون بہ بمن فازم سب سے یہی کات یمو ون سوچن گچ چور پرون گچ محدود مختصر امس ون بہ یہ سون بچہ یہ کات زبان من سوچ اہن حظ أمس چھ ماجہ زیو ٲسمٕژ نانہ چھس زیو ٲسمٕژ کٲشر ماجہ چھس نہ وردو تہٕ نہ انگریزی یہ چھس میڈیم ویو پتہٕ یۄس وۄنۍ أمۍ سٕنٛز موج چھ سۄ چھےٚ ٹنٛگریز کیٛازِ سۄ ما ہیٚکہِ اہلہِ زبان بٔنتھٕے کوتاہ تہِ انگریز پٔرۍتن أمِس بچس سٲنِس کیٛاہ کرٕ بہٕ ناو أمِس کۄس ماجہِ زیو چھےٚ یہِ چھُس بہٕ تۄہہِ تہِ سوال اکھ کران اسہِ چھُ یہِ تہِ زیرِ ذہن تھاوُن اگر اسہِ بر دِتھ چھُ آسان کمرس منٛز چھُ شیٚنگِتھ آسان نیبرٕ کِنۍ چھُ کاو یِوان یہِ چھُ ٹاو کران اسہِ ما چھُ یہِ دٲر مُژرِتھ وٕچھُن یہِ کُس جانور چھُ ہٲر یی بُلبُل یی أسۍ وَنو بوٗلۍ بوٗزتھٕے یہِ کُس جانور چھُ یِتھٕے کٔنۍ چھُ قومن منٛز زبٲنۍ سۭتۍ پہچاننہٕ یِوان یہِ چھُ ییٚمہِ قومُک فرق ییٚلہِ نہٕ سۄ زبانٕے اَسہِ روٗز تہٕ أسۍ کَم گٔے تیٚلہِ أسۍ کیاہ وَنان أسۍ کَتھ سۭتۍ اَسہِ چھِ تعمیٖری تبلیٖغٕچ تہِ خٲمی تعمیٖری تبلیٖغ یُس زَن اَسہِ مُسلمان بَناوِ گۄڈٕ اِنسان اِنسان یوٚتُک معراج چھُ پَتہٕ مُسلمان تُہۍ چھِو اَتھ سۭتۍ بیٛاکھ میڈَل گَنڈا مومِن الحمدُاللہ یہِ گوٚو کَندٕ کٲرۍ مُسلمان